السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہٕ آز کشمیٖری کِچنَس منٛز بناوو أسۍ آزٕ بٲگِر خانہِ۔ یِمو باپتھ چھُ مےٚ گۄڈٕ اوٹ کَرُن تیار۔ مےٚ ترٛوو اَکھ ٹوٗر آب تہٕ اَکھ ٹوٗر ترٛوو مےٚ سٮ۪ل دِتھ اوٹ یَتھ تاوِ منٛز۔ اوٹ ہٮ۪کو أسۍ سِمپلی مٔنٛڈِتھ، یعنی کہِ یِتھ کٔنۍ أسۍ اوٹ چھِ مَنٛڈان۔ وۄنۍ گوٚو، یِتھ کٔنۍ اوٹ تیار کرنہٕ سۭتۍ چھِ کانٛہہ تہِ ژوٚٹ سٮ۪ٹھٕے مَزٕدار بَنان۔ یہِ ٲٹِھن پھِرٕ بہٕ یَتھ ترٛامہِ منٛز تہٕ اَمہِ پَتہٕ چھُ مےٚ یہِ اوٹ مَنٛڈُن۔ اَتھ چھُ مےٚ مَنٛڈنَس دوران خۄشٕک ٲٹۍ پھوٚل تہِ ایڈ کَرُن تہٕ اَمہِ مٔزیٖد مَتھٕ بہٕ اَتھَس تِلہٕ قطرٕ تہٕ اَتھ چھِ پوٗرٕ پٲٹھۍ مَنٛڈ دِنۍ، تاکہِ لَچھے دار بٲگِر خانہِ بَنَن سپیشل۔ مےٚ چھِ تُہنٛدٮ۪ن سوالَن ہٕنٛدۍ جواب تہِ دِنۍ، مگر گۄڈٕ ہٮ۪مو ویورَن ہٕنٛدۍ ناو، یِمو پٔتمِس ویٖڈیوَس، یعنی کہِ لنچ باکس ریسِپی ویٖڈیو کِس کومنٹ باکسَس منٛز کومنٹ چھِ لیٖکھمٕتۍ۔ وانِسا، زُبیر، سمریٖن جان، بٹ سارا، فردوس وانی، اشفاق بٹ، عابد، ماہرہ، مسرت جان، مسرت شبیٖر، وانی شاہیٖنہ، بٹ روبی، زُبیدہ وانی۔ پُلوامہ پٮ۪ٹھ چھِ شاہ حاسِمہ، ایما بٹ، ماہی، ملک صاحب، فرحان، افروزہ خان، فیاض احمد، سدرا، مٲگرے میٖر سٹیڈیو، عفا مالی، میٖر ماہی، جاسم احمد، پاکیزہ جان، ساقی ساقی، محیط جان، ماہی جان، فیاض احمد، صائمہ جان، مسرت جان، پاکیزہ جان، وانی صاحبہ، افروزہ خان۔ مزید تہِ چھِ کینٛہہ ناو۔ وۄنۍ گوٚو، گۄڈٕ کرو ریسپی متعلق کتھ۔ تۄہہِ وٕچھِو زِ ٲٹھن کِتھ کٔنۍ موٚنٛڈ مےٚ۔ اوٹ مۄنٛڈنہٕ پتہٕ تھوٚو مےٚ اوٹ 5 مِنٹن ریسٹس۔ تَمہِ پتہٕ بنوو مےٚ اتھ ٲٹِس رول تہٕ شرٛاکہِ سۭتۍ کٔرۍ مےٚ اتھ یِمہٕ پیرٕ کٹ، لۄکٹی لۄکٹی، تِکیازِ مےٚ چھِ لۄکچے لۄکچے بٲگِر خانہِ بناونہِ۔ اگر تُہۍ یژھِو بجہِ بجہِ بناونہِ یا بجہِ بجہِ لچھِ دار پراٹہٕ بناونہِ، تیٚلہِ چھِ تۄہہِ پیرٕ تہِ بٔڑۍ بٔڑۍ بناوٕنۍ۔ بہٕ بناوٕ گۄڈٕنٮ۪تھ سٲری پیرٕ تہٕ پیرٕ بناونہٕ پتہٕ متھٕ بہٕ وۄنۍ یِمن تِلہٕ قطرٕ۔ یتھ ریسپی منٛز کوٚر مےٚ یہِ مٲدٕ اوٹ استعمال۔ کینٛہہ ویورو اوس سوال کوٚرمُت زِ ایگ پراٹھن منٛز کُس اوٹ کوٚروٕ تۄہہِ استعمال؟ مٲدٕ اوٹ یا سِمپل اوٹ تہِ ہٮ۪کو أسۍ تتھ منٛز استعمال کٔرِتھ۔ وۄنۍ کرٕ بہٕ چکلمس خۄشٕک آٹِچ ڈسٹنگ تہٕ سِمپلی بناوٕ بہٕ اکھ ژوٚٹ۔ تہٕ یِتھ کٔنۍ أسۍ بناوان چھِ، یِتھَے کٔنۍ چھِ یِم سارے ژۄچہِ بناونہِ۔ ژۄچہِ بناونہٕ پتہٕ کیٛاہ چھُ کرُن، ییٚمہِ سۭتۍ یِمن ژۄچن منٛز لچھے بنن، تہٕ سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ لچھے دار بٲگِر خانہِ بناونہٕ علاوٕ چھِ مےٚ یتھ ویٖڈیوَس منٛز تۄہہِ سۭتۍ شیئر کرٕنۍ سپیشل نُن چاے، یۄس بہٕ صرف خٲلِص دۄدَس پٮ۪ٹھ بناوان، تِکیٛازِ ماہِ مُبارکَس منٛز چھِنہٕ غذا یِوان ٹھیٖک پٲٹھۍ کھٮ۪نہٕ کِہیٖنۍ، یعنی کہِ کمٕے کمٕے چھُ یِوان کھٮ۪نہٕ۔ سُہ کمٕے کمٕے غذا گژھِ مُقوی آسُن، تاکہِ اِنسان روزِ روزدر روزنہٕ باوجوٗد فِٹ جسمٲنی طور تہٕ سٲرسٕے رٮ۪تس ہیٚکہِ روزٕ دٔرِتھ۔ وۄنۍ وٕچھتو تُہۍ لچھے دار ژوٚٹ کِتھ کٔنۍ ہٮ۪کو أسۍ بنٲیِتھ۔ ژوٚٹ بناونہٕ پتہٕ چھِ ژۄچہِ شرٛاکہِ سۭتۍ کٹ ترٛاوٕنۍ دٔنٛدرِ اندر اندر، دٔنٛدٕر گژھِ نہٕ ژھٮ۪نٕنۍ کینٛہہ۔ ژۄچہِ ییٚلہِ سٲری کٹ مۄکلاوو ترٛٲیِتھ، اَمہِ پتہٕ چھُ اَتھ تِلہٕ قطرٕ ہن مَتھُن۔ تِلہٕ قطرٕ مَتھنہٕ پتہٕ چھِ یہِ ژوٚٹ بالکل آرام سان رول کَرٕنۍ تہٕ رول کرنہٕ پتہٕ چھِ اَتھ ٲر ہِش بناوٕنۍ تہٕ ٲر کرنہٕ پتہٕ چھِ یہِ بیٚیہِ بیلٕنۍ۔ وٕچھتو تُہۍ بہٕ کِتھ کٔنۍ چھَس یہِ ژوٚٹ رول کران۔ بالکل چھِ آرام سان بامبرن ورٲے یہِ ژوٚٹ رول کرٕنۍ۔ اَمہِ پتہٕ بناوٕ بہٕ اَتھ ٲر ہِش تہٕ ٲر بناونہٕ پتہٕ بیلن بہٕ یہِ بیٚیہِ تہٕ یِتھَے کٔنۍ چھِ مےٚ یِم سارے بٲگِر خانہِ تھاونہِ بنٲوِتھ تہٕ پتہٕ چھِ مےٚ یِمہٕ اِکوَٹَے تایہِ پٮ۪ٹھ تیار کرٕنۍ۔ سُہ وٕچھتو تُہۍ برٛونٛہہ کُن۔ بہٕ ہٮ۪مہٕ مزیٖد ویورن ہٕنٛدۍ ناو تہٕ سۭتی کرٕ بہٕ کوٗشِش سوالن ہُنٛد جواب دِنس تہِ۔ ساقی ساقی چھِ لیکھان زِ بٕتھِس پٮ۪ٹھ ان وانٹِڈ ہیئر گروتھ کِتھ کٔنۍ کرو ختم۔ جناب، اَمہِ باپتھ ٲس مےٚ اکھ ویٖڈیو بنٲومٕژ، تتھ چھُ ٹایٹلٕے یِہوٚے۔ تُہۍ ہیٚکِو چینلہِ پٮ۪ٹھ سٔرٕچ کٔرِتھ، سُہ کرٛیٖم ہیٚکِو آزمٲوِتھ۔ ماہی جان چھِ لیکھان زِ مےٚ چھِ 8 وُہُر بچہِ، سُہ چھُ روزانہٕ شامن ودان تہٕ بہٕ چھَس سٮ۪ٹھاہ تنگ آمٕژ۔ محترمہ، أمِس بچس گژھِ عظمت پھوٚلہ زالُن شامن۔ اَمہِ مزیٖد گژھِ أمِس بڑٕ پیار سان پرٛژھُن زِ یہِ کیٛازِ چھُ ودان۔ تِکیٛازِ تۄہہِ چھُ لیوٚکھمُت، یہِ چھُ بچہِ 8 وُہُر، 8 وُہُر بچہِ چھُ فِکِردار آسان۔ کُنہِ وقتہٕ چھِ بچس یٔڈ آسان دود یا جسمہٕ کِس کُنہِ تانس پین آسان، مگر سُہ چھُنہٕ ہٮ۪کان ؤنتھٕے۔ سۭتی چھِو تُہۍ لیکھان، مٔمی چھَنہٕ گَرِ آزٕ کِہیٖنۍ۔ ہو سکتا ہے أمِس بَچَس آسہِ نانہِ ہُنٛد پھیران تہِ۔ وۄنۍ کَرٕ بہٕ ییٚتٮ۪ن تۄہہِ سۭتۍ ریسپی مُتعلِق بیٚیہِ تہِ کینٛہہ ٹِپٕس شِیَر۔ کَٹ ترٛاونہٕ پَتہٕ مَتھٕ اَتھ بہٕ تِلہٕ قطرٕ اَکھ۔ اَمہِ پَتہٕ چھِ یہِ بالکل آرام سان بیلٕنۍ، ہلکہٕ ہلکہٕ اَتھو سۭتۍ۔ یعنی کہِ بیلنَس چھُنہٕ زیادٕ پرٛٮ۪س کَرُن کینٛہہ۔ وۄنۍ دٔپِو تُہۍ، تُہۍ ہے پانہٕ تیز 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 چھِو بیلان۔ جِناب، مےٚ چھِ یہِ ویٖڈیو کٔرمٕژ تیز، تِکیٛازِ ویٖڈیو گژھِ نہٕ زیادٕ لینٛگتھی بَنٕنۍ تہٕ تُہۍ گٔژھِو نہٕ بور تہِ گژھٕنۍ کینٛہہ۔ تۄہہِ منٛزٕ ییٚمِس تہِ یِم بٲگِر خانہِ یِن پَسنٛد، سُہ کٔرۍزیو ضروٗر ٹرٛاے۔ ماہِ مُبارکَس منٛز بَنٲیزیو یِم بٲگِر خانہِ۔ تہٕ اِفتِیارَس تُلزیو سپیشَل نُن چاے سۭتۍ یِمَن بٲگِر خانٮ۪ن ہُنٛد لطف تہٕ مےٚ تھٲیزیو پنٛنٮ۪ن دُعاوَن منٛز شٲمِل۔ فُڈ گرٛیوی پٮ۪ٹھ چھُ سوال آمُت زِ اَسہِ کَرنٲیتو تُہۍ ہوم ٹیوٗر، بیٚیہِ کٔرۍتو اَسہِ سۭتۍ پَنُن فیملی ڈِسکرِپشَن شِیَر۔ اِنشاء اللہ الرحمن، یُتھُے مےٚ 1 لَچھ سبسکرایبر کمپلیٖٹ گژھِ، بہٕ کَرٕ تۄہہِ سۭتۍ پَنٕنۍ حیاتی زِندگی شِیَر اِنشاء اللہ الرحمن۔ سۭتی کَرناوو بہٕ تُہۍ تَمے دۄہ ہوم ٹیوٗر تہِ اِنشاء اللہ الرحمن۔ یَپٲرۍ کِنۍ ترٛوو مےٚ تایہِ پٮ۪ٹھ تیٖل تہٕ وۄنۍ ترٛاوَکھ بہٕ یِم بٲگِر خانہِ أتھۍ پٮ۪ٹھ۔ یِم چھِ لۄکچہِ لۄکچہِ، اَمہِ کِنۍ واتَن یِمہٕ ترٛےٚ ترٛےٚ۔ تہٕ یِم کَرَکھ بہٕ بالکل اَصٕل پٲٹھۍ تیار۔ تُہۍ وٕچھتو پَتہٕ بٲگِر خانہِ کِژھٕ لَچھے دار تہِ گژھن تہٕ مَزٕ دار تہِ گژھن بازرٕچو بٲگِر خانیو کھۄتہٕ۔ یَپٲرۍ کِنۍ پھِرِ مےٚ یِم بٲگِر خانہِ دوٚیمہِ طرفہٕ۔ وٕچھتو یِم کۭژاہ اَصٕل بَنے۔ ماشاء اللہ، ماشاء اللہ۔ یِتھَے کٔنۍ چھِ مےٚ باقی بٲگِر خانہِ تہِ تیار کَرنہِ۔ سۭتی دِمہٕ بہٕ بیٚیہِ تہِ کینٛہَن سوالَن ہٕنٛدۍ جواب۔ زینب جان چھِ لیکھان زِ بہٕ چھَس بانڈی پورہ وٹہٕ پورہ پٮ۪ٹھ تۄہہِ وٕچھان تہٕ مےٚ چھِ تُہٕنٛزٕ ویٖڈیو پَسنٛد یِوان۔ یاسمیٖن شاہ صٲحبہ چھِ مےٚ سوال کَران، یُس أمِس پرٛابلِم چھِ، یہِ کٔرۍتَن مےٚ فیس بُک کِس میسنجرَس پٮ۪ٹھ یہِ سوال، أمِس دِمہٕ بہٕ تٔتھی اَتھ سوالَس جواب۔ یوٗزر ID پٮ۪ٹھ چھِ سوال آمُت زِ گردنہِ چھُ مےٚ بلیک داغ۔ تُہۍ روٗزتو ویٖڈیو وٕچھان، اِنشاء اللہ الرحمن دِمہٕ بہٕ آیندٕ کُنہِ ویٖڈیوَس منٛز تۄہہِ نُسخہٕ ضروٗر۔ یوٗزر ID پٮ۪ٹھ چھُ بیٛاکھ اَکھ سوال آمُت زِ چاچی چھِ بَچہٕ دانہِ سخت پین تہٕ أمِس کٔرۍ سٲری علاج تہٕ أمِس چھَنہٕ گژھان فرقٕے۔ جِناب، أمِس گٔژھ الٹراساوُنٛڈ کرناوٕنۍ، أمِس ما آسہِ سِسٹ بَچہٕ دانہِ، نَتہٕ ما آسٮ۪س اِنفٮ۪کشَن۔ یَپٲرۍ کِنۍ چھِو وٕچھان، تایہِ منٛز ترٛوو مےٚ دۄد تہٕ دۄدَس منٛز ترٛٲو مےٚ بَٹَر، یا ہٮ۪کو گٮ۪و تہِ أسۍ اَتٮ۪تھ دۄدَس منٛز ایڈ کٔرِتھ۔ یَپٲرۍ کِنۍ ٲس مےٚ دوٚیمِس گَگَس پٮ۪ٹھ نُن چاے تہِ پاکَس لٲجمٕژ، یعنی کہِ یہِ چھِ سٹرانٛگ ٹیوٚٹھ، اَتھ چھُنہٕ مےٚ وٕنہِ آب ایڈ کوٚرمُت کینٛہہ۔ اَمے منٛز تُلہٕ بہٕ یہِ ٹیٚٹھۍ چونٛچہٕ اوٚڑ، یہِ کَرٕ بہٕ اَتھ دۄدَس سۭتۍ ایڈ۔ اَمہِ پَتہٕ گرٛٮ۪کناوَن بہٕ یہِ 2، 3، 5 مِنٹَن بالکل اَصٕل پٲٹھۍ۔ چوٗنٛکہِ بہٕ بَناوٕ ہا یہِ سَماوارَس منٛز، مگر مےٚ اوس تۄہہِ سۭتۍ شِیَر کَرُن، اس لیے بَنٲو مےٚ تایہِ منٛزٕے تہٕ اَمہِ پَتہٕ بَرَن بہٕ یہِ نُن چاے سَماوارَس منٛز۔ مگر گۄڈٕ ترٛاووس نُن رَژھِ ہنا اَکھ۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ بہٕ چھَس معذرت خواہ زِ مےٚ ہیٚکہِ نہٕ سارنٕے وِورَن ہٕنٛدٮ۪ن سوالَن یَتھ منٛز جواب دِتھ یا کینٛہَن ہُنٛد ناو تہِ روٗد۔ آصفہ جان تہِ ٲس مےٚ کومٮ۪نٛٹ لیکھان۔ تۄہہِ سارنٕے ہُنٛد چھَس بہٕ تہہِ دِلہٕ شُکریہ کران زِ تُہۍ چھِو میٛٲنۍ فین، تۄہہِ چھِ میٛانہِ ویٖڈیو پسنٛد یِوان۔ جان جان کومٮ۪نٛٹ لیکھِتھ چھِو تُہۍ مےٚ لول بران۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ وۄنۍ تُلو أسۍ لچھے دار بٲگِر خانٮ۪ن سۭتۍ نُن چاے ہُنٛد لطف۔ تُہۍ وٕچھتو بٲگِر خانہِ کۭژاہ سپیشل چھِ گٔمژٕ۔ تُہۍ اگر یژھِو یِمن گٮ۪و ترٛاوُن، یِمن ہٮ۪کو أسۍ گٮ۪و تہِ ترٛٲوِتھ۔ تُہۍ وٕچھِو، بالکل چھِ اکھ اکھ خاش الگ الگ گوٚمُت۔ لچھے دار بٲگِر خانہِ بناوو یا لچھے دار پراٹہٕ بناوو، اتھ منٛز چھِ خاص کتھ یِہے زِ اتھ منٛز گژھن الگ الگ یِم پرت اَمِکۍ گژھٕنۍ، یِمن أسۍ لچھے چھِ ونان۔ بسم اللہ کٔرِتھ پھِر مےٚ وۄنۍ چاے تہٕ وٕچھتو وۄنۍ اکھ بٲگِر خٲنۍ ژٹن بہٕ تۄہہِ برونٛٹھ کنٮ۪تھ۔ ییٖتیٛاہ مےٚ اتھ شراکہِ سۭتۍ کٹ ترٛٲے، تیٖتیٛاہ پرت چھِ اتھ منٛز بنیمٕتۍ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ، یِہے چھِ اتھ ژۄچہِ منٛز خاص کتھ آسان۔ نُن چاے ہُنٛد لطف تُلنہٕ برونٛہہ کرٕ بہٕ تۄہہِ ییٚتٮ۪ن یہِ گُزٲرِش زِ اگر تۄہہِ أزِچ ویٖڈیو تہِ ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پننٮ۪ن سٲتھٮ۪ن سۭتۍ کٔرۍزیون شِیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چینل آسہِ سبسکرایب کٔرمٕژ، تِم کٔرۍتن سٲنۍ یوٗٹیوٗب چینل سبسکرایب، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشن ہیٚکہِ تِمن تانٮ۪تھ بر وقت وٲتِتھ۔ مےٚ تُل نُن چاے سۭتۍ بٲگِر خانٮ۪ن ہُنٛد لطف تہٕ اللہ تعالیٰ سُنٛد کوٚرُم شُکُر ادا۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔